السلام علیکم ڈاٹو بچو، سون آزُک سبق چھُ ٲٹھمہِ جمٲژ دِنہٕ بچن باپتھ، مضمون چھُ کٲشُر تہٕ موضوع چھُ پالِتھیٖن. یتھ موضوعس گٔے اسہِ آز ژور لیکچر پٔرۍ اسہِ ییٚمِکۍ، تہٕ آز پرو أسۍ ییٚمیُک بیٚیہِ ہن یا اتھ روٗدمُت چھُ تہٕ انشاء اللہ کرو آز یہِ کمپٕلیٖٹ. یُس اسہِ نِمبرٕہِم لیکچر پوٚر، اتھ منٛز پوٚر اسہِ یہِ کہِ یُس یہِ پالِتھیٖن چھُ، امیُک استعمال کم کرنہٕ خٲطرٕ کیاہ ہیٚکو أسۍ کٔرِتھ، سانہِ طرفہٕ کیاہ کوٗشِش گژھِ یہِ کہِ أسۍ کرو امیُک استعمال مُمکِن حدس تام کم. تتھ منٛز پریو اسہِ یہِ کہِ ییٚلہِ أسۍ بازر آسو سودا اننہٕ خٲطرٕ گژھان، أسۍ آسو گری کانٛہہ کُنہِ سٔتھرُک بنیومُت یا کُنہِ کپرُک یا کُنہِ کاغذُک لِفاف نِوان سۭتۍ، تہٕ بازر آسو دُکاندارن نِش تِمنٕے منٛز چیٖز انان. پریو اکھ. دوٚیِم پریو اسہِ اتھ یہِ کہِ تعلیٖم ادارن منٛز یِم بچہٕ پران چھِ، تِمن منٛز کرو أسۍ بیدٲری پٲدٕ، تہٕ تِم یِم چِپٕس چاکلیٹ چنٛگن وغیرہ کھٮ۪وان چھِ، تہٕ تِم آسنہٕ تِم تِتھ پٲٹھۍ دٲرِتھ دِوان یا تِتھ پٲٹھۍ آسنہٕ تِم وَنو أسۍ کہِ سایڈس تھاوان، یا تِم آسن پتہٕ تِمو کھۄتہٕ ختم آسن تِم کران، ییٚمہِ سۭتۍ ماحول بٔچِتھ ہیٚکہِ، ییٚمہِ سۭتۍ ماحولس پٮ۪ٹھ زیادٕ بُرٕ اثر پیٚیہِ نہٕ کینٛہہ. تہٕ تتھ منٛز پَرِ اسہِ أمِس انگریزن ہٕنٛز مِثال تہِ، یُس موم جام لِفاف جمع ٲس کران تہٕ پتہٕ ٲس بران بٲتلن منٛز، بٲتلن ٲس ڈکنہٕ کران بنٛد، تہٕ یہِ ٲس کران سُہ یۄس سُہ انگریز زٔنۍ، تہٕ تس تور پتہٕ تتھ پٮ۪ٹھ انعام تہِ. بہرحال یہِ پرو أسۍ نیبرِمِس لیکچرس منٛز، آز پرو أسۍ برونٛہہ کُن. بہٕ پرٕ گۄڈٕنیتھ، پتہٕ کرو انشاء اللہ سمجھاونٕچ کوٗشِش. نمبر ترٛےٚ چھِ اتھ ساروٕے کھۄتہٕ اہم قدم یُس اسہِ سارنٕے امہِ مُصیٖبتہٕ نِش مۄکجار دِتھ ہیٚکہِ، سُہ گوٚو پالِتھیٖن بناون والٮ۪ن امیُک مُتبٲدِل، یعنی مُٹ لِفاف تہٕ کاغذی بیگ بناونٕکۍ تہٕ کٕننٕکۍ، وَل تہٕ ژھل اپناونٕکۍ طور طٔریٖقہٕ ہیٚچھناونہٕ یِن، تہٕ امہِ کہِ روٚٹ کرنہٕ باپتھ باضٲبطہٕ اکھ قونوٗن پاس کرنہٕ یی، یُتھ اتھ کاربارس سۭتۍ جُرِتھ لُکھ قونوٗن کِس دٲیرس منٛز اننہٕ یِتھ تِمن پٮ۪ٹھ جُرمانہٕ عٲید سپدِ. تِکیازِ اکہِ انداز مُطٲبق چھُ درُست دُنیاہس منٛز الہٕ پل 500 کرور موم جام استعمال سپدان، تہٕ وۄنۍ اگر أسۍ یِم استعمال کرو، تیٚلہِ لگہِ الہٕ پلہٕ 300 ؤری کھۄتہٕ زیادٕ وق اتھ دۄدرنس. ییٚلہِ أسۍ اتھ مُتعلِق سنجیٖدگی سان سونٛچو تہٕ یِم کینٛہہ تدبیٖر اپناوو، تیٚلہِ ہیٚکو أسۍ موم جام کاپہِ اننس منٛز کُنہِ حدس تام کامیٲبی پرٲوِتھ. تہٕ ٲخرس پٮ۪ٹھ تھٲیِو یہِ یاد زِ پلاسٹِک تہٕ بیٚیہِ پالِتھیٖن گژھِ ختم، اسہِ چھُ یقیٖن. ییٚلہِ أسۍ کھٮ۪مو قسم، اتھ خلاف تُلو علم. تہٕ یُس یہِ سبق چھُ، یُس یہِ موضوع پالِتھیٖن چھُ، یہِ چھُ لیوٗکھمُت مُنیٖرا فاطمہ تہٕ ریاض الحسن، تہٕ بیٚیہِ چھِ نازیہ پُرا، اے او ایجوکیشن. تہٕ یہِ چھُ ایم وایو لیوٗکھمُت، یہِ مضموٗن یُس چھُ یہِ چھُ ایم وایو لیوٗکھمُت. تہٕ بہٕ کرو تھوڑا سمجھنٕچ کوٗشِش. گۄڈٕنِکۍ زٕ چھِ مےٚ سمجھٲمٕتۍ نیبرِمِس لیکچرس منٛز، تہٕ ترٛیِم چھِ وَنان ساروٕے کھۄتہٕ اہم قدم یُس اسہِ سارنٕے امہِ مُصیٖبتہٕ نِش مۄکجار دِتھ ہیٚکہِ، سُہ گوٚو پالِتھیٖن بناون والٮ۪ن امیُک مُتبٲدِل، یعنی مُٹۍ لِفاف تہٕ کاغذی بیگ بناونٕکۍ تہٕ کٕننٕکۍ، وَل تہٕ ژھل اپناونٕکۍ طور طٔریٖقہٕ ہیٚچھناونہٕ یِن، تہٕ امہِ کہِ روٚٹ کرنہٕ باپتھ باضٲبطہٕ اکھ قانوٗن پاس کرنہٕ یی. تہٕ ساروٕے کھۄتہٕ اہم قدم یُس تُلنہٕ یی امہِ نِش، امہِ پالِتھیٖن کہِ بِدتہِ نِش بچنُک، امہِ نِش بچنُک ساروی کھۄتہٕ اہم قدم چھُ یہِ کہِ یِم فیکٹرین منٛز لِفاف بنان چھِ، یِمن فیکٹرین منٛز گژھن یِم لِفاف بنٕنۍ بنٛد گژھٕنۍ. یِم لِفاف گژھن نہٕ کُنہِ تہِ صوٗرتس منٛز بنٕنۍ کینٛہہ. ییٚلہِ نہٕ یِم لِفاف بنن فیکٹرین منٛز کینٛہہ، تیٚلہِ یِن نہٕ مارکیٹس منٛز کینٛہہ، تیٚلہِ انو تہِ نہٕ أسۍ کینٛہہ. أسۍ تہِ ہیٚکو پننہِ طرفہٕ کوٗشِش کٔرِتھ، تہٕ مگر گۄڈٕنِچ کٲم چھِ یِہے کہِ یِم گٔژھۍ بِلکُلٕے بنٛد گژھٕنۍ بنٕنۍ، تہٕ امہِ بدلہٕ گٔژھۍ بیٚیہِ کینٛہہ لِفاف یِنۍ، مُٹۍ لِفاف کینٛہہ یا کینٛہہ کاغذی لِفاف بناونٕکۍ، تہٕ ژھل تہٕ وال اپناونٕکۍ طور طٔریٖقہٕ ہیٚچھناونہٕ یِنۍ. تہٕ یِم فیکٹری چھِ، یِم گژھن بدل کینٛہہ ذات لِفاف بناوٕنۍ، تہٕ امِکۍ طٔریٖقہٕ گژھن یِمن ہیٚچھناونہٕ یِنۍ، تہٕ بیٚیہِ گژھِ امہِ خٲطرٕ اکھ باضٲبطہٕ قانوٗن پاس گژھُن. تہٕ قانوٗن پاس کرنہٕ سۭتی چھنہٕ کٲم گژھان کینٛہہ، بٔلکہِ قانوٗنس پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھِ پتہٕ کٲم گژھان، تہٕ قانوٗنس پٮ۪ٹھ گژھِ باضٲبطہٕ پٲٹھۍ عمل یی کرناونہٕ. یُتھ اتھ کاربارس سۭتۍ جُرِتھ لُکھ قونوٗن کِس دٲیرس منٛز اننہٕ یِتھ تِمن پٮ۪ٹھ جُرمانہٕ عٲید سپدِ، تمہِ پتہٕ تہِ اگر کانٛہہ کرِ یہِ قونوٗن بٔنِتھ تہِ، تہٕ پتہٕ قونوٗن کیاہ کرِ، سُہ تِمن یی جُرمانہٕ کرنہٕ باضٲبطہٕ پٲٹھۍ، تہٕ تِم یِن قونوٗن کِس دٲیرس منٛز اننہٕ، تِم یِن ییٚمہِ بِدتہِ نِش، یِمن یہِ وننہٕ کہِ یہِ بِدتھ مہٕ بنٲیِو تُہۍ کینٛہہ ییٚمہِ سۭتۍ سٲرسٕے نۄقصان چھُ. تِکیازِ اکہِ انداز مُطٲبق چھُ درُست دُنیاہس منٛز الہٕ پلہٕ 500 کرور موم جام استعمال سپدان، تِکیازِ دپان اکہِ انداز مُطٲبق چھُ دُنیاہس منٛز 500 کرور موم جام استعمال سپدان. تہٕ وۄنۍ اگر أسۍ یِم استعمال کرو، تیٚلہِ لگہِ الہٕ پلہٕ
ترے ہاتھ ویری کھوت زیاد وق آت دودرانس تو ون اگر استعمال کرو تیل لگن آت ترے ہاتھ کھوت زیاد ترے ہاتھ کھوت زیاد ویری تو آت دودرانس تو امن لفافن تو تم توت سن زمین سری خراب گمت یہ اس بنجر بنیام یل اس ات متعلق سنجیدگی سان سوچو تو یم کی تدبیر اپناو تیل ہکو اس موم جام کائپ انس مز کن حدس تام کامیابی پروت تو اخرس پہ تھو یہ یاد ز دپان اگر یل اس سنجیدگی سان سوچو یل اس جنگی بنیاد پہ قدم تلو کہ اس کرو نی کم کی اس کرو نا پالیتھین لفاف استعمال کی تو پت کرو اس ات متعلق کرو اس تدبیر تہ سوچو اس کہ بچو ام موم جام لفاف نش اس کہ کرو کنٹرول موم جام لفاف استعمال کرنس تو اس ہکو تیل کن حدس تان کامیابی پروت تو اخرس پہ یہ شعر اک دپان یہ تھو تو یاد پلاسٹک تو بی پالیتھین گھس ختم اس یقین دپان پلاسٹک تو بیٚیہِ پالیتھیٖن یہِ گژھِ ختم اَسہِ چھِ یقیٖن أسۍ چھِ مانان یہِ گژھِ ختم مگر یہِ گژھِ نہٕ ہٹمٹے ختم کینٛہہ یوٚتانۍ نہٕ حکوٗمت تَمہِ خٲطرٕ قدم تُلہِ یوٚتانۍ خصوٗصاً روزَن وٲلۍ لوٗکھ ییٚتِکۍ چھِ یِم یوٚتانۍ اَتھ خلاف مُتحد گژھن یِم یوٚتانۍ اَتھ خلاف کوٗشِش کَرَن کہِ أسۍ کَرو نہٕ یہِ استعمال کینٛہہ تیٚلہِ گژھِ یہِ ختم ییٚلہِ أسۍ کھٮ۪مو قسم اَتھ خلاف تُلو علم مگر یہِ گژھِ ختم تیٚلی ییٚلہِ أسۍ قسم کھٮ۪مو أسۍ نیرو اَتھ خلاف أسۍ کَرو کوٗشِش کہِ یہِ گوٚژھ نہٕ یہِ بِدَتھ سٲنِس زٔمیٖنَس تہِ خراب کَرُن سانٮ۪ن چاروایَن تہِ خراب کَرُن تَمام زُو زٲژَن تہِ خراب کَرُن بٔلکہِ یہِ چھِ پرٛٮ۪تھ چیٖز خٲطرٕ مُجرے مُجر تہٕ بہتر گوٚو کہِ أسۍ کَرو اَمیُک استعمال کَم کھۄتہٕ کَم بٔلکہِ کَرو أسۍ اَمیُک استعمال کَرو أسۍ بِلکُل ختم تہٕ أسۍ کَرو کوٗشِش پنٛنہِ طرفہٕ یہِ کیٛاہ کوٗشِش ہٮ۪کو أسۍ کٔرِتھ تِم کوٗشِش کَرو أسۍ یُتھ أسۍ اَمہِ بِتہٕ نِش بَچو اَمہِ کیو یِم خراب اَمِکۍ اَثرات چھِ یِم سانہِ زِندگی پٮ۪ٹھ پٮ۪نہٕ وٲلۍ چھِ یا سانہِ اَنہِ والٮ۪ن نَسلَن یِم اَثر پٮ۪نہٕ وٲلۍ چھِ تِمَن نِش بَچو أسۍ تہٕ یہِ گوٚو اَتھ سۭتۍ یہِ موضوٗع کَمپٕلیٖٹ آز گوٚو یِژٕے ہَن شُکریہ اَسَلامُ علیکُم وَرحمتُہ اللہ